السلام علیکم۔ آز چھُ ژوٗنٛٹھٮ۪ن ہُنٛد سیٖزن تہٕ آز بناوو أسۍ ژوٗنٛٹھٮ۪ن جوٗس، سُہ تہِ جوٗسرٕ بغٲرٕے۔ آز ہاوو بہٕ تۄہہِ کہِ کِتھ کٔنۍ کرو أسۍ سہل تہٕ آسان طریٖقہٕ منٛز یِمن ژوٗنٛٹھٮ۪ن جوٗس تہٕ چمو، تہٕ یہِ چھُ واریاہ طاقتی تہِ آسان تہٕ اتھ ہٮ۪کن سٲری چٮ۪تھ۔ پٔکِو کرو شروٗع۔ مےٚ نی یِم بٔڑی بٔڑی ژوٗنٛٹھۍ شےٚ، تہٕ أسۍ کیٛاہ کرو؟ أسۍ کرو یِمن ژور کھانٛٹ۔ گۄڈٕنٮ۪تھ کرہوکھ منٛزٕ باگ زٕ کھانٛٹ، پتہٕ کرہوکھ بیٚیہِ زٕ زٕ کھانٛٹ، زٕ ژور کھانٛٹ، تہٕ یہِ بیول یُس زن چھُ، یہِ کڑو أسۍ یتھ ییٚمہِ شرٛاپٕچ سۭتۍ۔ وٕچھ حظ۔ دٮ۪ل تھاووس یِتھَے کٔنۍ، دٮ۪ل تُلنُک چھُنہٕ ضوٚرَتھ کینٛہہ، تہٕ یہِ بیول ژھٕنو دٲرِتھ، تہٕ کھانٛٹ کٔرِتھ کَرو أسۍ وۄنۍ نِکۍ نِکۍ کھانٛٹ یَتھ بیٚیہِ۔ وٕچھ حظ، نِکۍ نِکۍ کھانٛٹ کٔرِتھ اوٚن مےٚ یہِ مِکسر جار تہٕ ترٛاوٕ بہٕ یِم أتھۍ منٛزٕے۔ ژوٗنٛٹھۍ چھِ زیادٕ، گۄڈٕنٮ۪تھ ترٛاوہوس نٮ۪صٕف ہن، پَتہٕ ترٛاوہوس بیٚیہِ نٮ۪صٕف ہن۔ پٮ۪ٹھٕ تھاوٕ بہٕ یَتھ وۄنۍ ڈَکھنہٕ تہٕ بَناوو أسۍ یَتھ مِکسرَس منٛز پیوٗرے۔ پیوٗرے بَنٲوِتھ، وٕچھ حظ، یہِ پھِرَن بہٕ یَتھ بانَس منٛز۔ تھاوون یہِ سایڈَس کُن تہٕ ترٛاوٕ بہٕ یِم بیٚیہِ نٮ۪صٕف ہن یَتھ تہٕ بَناوو أسۍ اَتھ تہِ یِتھَے کٔنۍ پیوٗرے۔ تہٕ یَتھ تہِ پیوٗرے بَنٲیِتھ، وٕچھِو حظ، ترٛاوٕ بہٕ ییٚتہِ ییٚتھۍ سۭتی۔ یہِ بَنے اَسہِ بوٚڑ بانہٕ۔ یِمَن شٮ۪ن ژوٗنٛٹھٮ۪ن آبہٕ قطرٕ اوٚڑ تہِ ترٛاوہوس اوٗرۍ۔ تہٕ وٕچھ حظ، تہٕ وۄنۍ کیٛاہ کَرو أسۍ؟ وۄنۍ اوٚن مےٚ یہِ بیٛاکھ بانہٕ الگ کُن، یَتھ تھاوو أسۍ پٮ۪ٹھٕ یہِ زٲوِج دٔج، صٲف یَتھ زَن وَنان چھِ أسۍ، زٲوِجی گژھِ آسٕنۍ مگر صاف۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یہِ پیوٗرے ییٚتھۍ منٛز، یہِ ژوٗنٛٹھۍ پیوٗرے۔ وٕچھ حظ، یہِ وَٹو أسۍ وۄنۍ یہِ دٔج تہٕ تھاوو أسۍ یہِ ہیوٚر کُن اَلوُنٛد۔ وٕچھ حظ، تہٕ یہِ سورُے یُس یہِ جوٗس چھُ، یہِ وَسہِ بۄن کُن یَتھ بانَس منٛز۔ أسۍ تھاوو یہِ اَلوُنٛد تہِ، یا اگر تۄہہِ ٹایم چھُو، تُہۍ ہیٚکِو یِتھَے کٔنۍ یہِ اَتھَس منٛز رٔٹِتھ۔ بوٚڑ ژوٗنٛٹھۍ جوٗس بانہٕ بَنیو اَسہِ۔ یُس یہِ ژھۄٹھ چھُ، یہِ ہٮ۪کو أسۍ ڈمپِنٛگ پِٹَس منٛز ترٛٲوِتھ، تہٕ اَتھ چھِ بَنان پَتہٕ کھاد، یُس أسۍ پنٛنٮ۪ن کُلٮ۪ن ہٮ۪کو یا سبزی ہٮ۪کو ترٛٲوِتھ۔ یَتھ تھاوو أسۍ پٮ۪ٹھٕ وۄنۍ ڈَکھنہٕ تہٕ پیٛارو أسۍ 2 گھنٹَن۔ 2 گھنٹہٕ گٔژھِتھ تُلو أسۍ یہِ ٹھانٛڈٕ تھوٚد تہٕ وٕچھ حظ، وارٕ وارٕے تُلہون۔ اَتھ آسہِ یہِ ژھۄٹھ تَلہٕ کَنۍ روٗزمٕژ، پٮ۪ٹھٕ کَنۍ چھُ یَتھ پیور جوٗس روٗدمُت۔ تہٕ یَپٲرۍ اَنہٕ بہٕ یہِ شیٖشوٗ گِلاس، اَتھ پٮ۪ٹھ تھاوٕ بہٕ یہِ چھٲنۍ تہٕ چھانہِ منٛز پھیٛانَن بہٕ یہِ، وٕچھ حظ، وارٕ وارٕ۔ تہٕ پھیٛٲنِتھ چھُ اَسہِ اَکھ جوٗس گِلاس تیار، باقٕے جوٗس چھِ اَسہِ ییٚتھۍ منٛز۔ تُہۍ چھِو وٕچھان، تَلہٕ کَنۍ چھِ ژھۄٹھ روٗزمٕژ، پٮ۪ٹھٕ کَنۍ چھُ جوٗس کھوٚتمُت، وٕچھ حظ۔ وۄنۍ تھاوو أسۍ الگ کُن، پٮ۪ٹھٕ تھاوہوس بیٚیہِ ڈَکھنہٕ تہٕ کَرو أسۍ پَتہٕ استعمال۔ یَپٲرۍ چھُ اَسہِ جوٗس گِلاس تیار، وٕچھ حظ۔ تہٕ یَتھ تھاوٕ بہٕ پٮ۪ٹھٕ یہِ لیٚمبۍ کھنٛڈ سجاونہٕ موٗجوٗب۔ گرن منٛز چھِ آز کل واریاہ ژوٗنٛٹھۍ تہٕ خلق چھِ پریشان، أسۍ کیٛاہ کرو یِمن؟ تُہۍ ہیٚکِو یِمن یِتھَے کٔنۍ جوٗس بنٲوِتھ وِزِ وِزِ تہٕ چٮ۪تھ۔ تہٕ یہِ چھُ واریاہ مُفیٖد تہِ۔ تہٕ وۄنۍ کرو أسۍ یہِ ٹیسٹ، أسۍ وٕچھو کیُتھ چھُ بنیومُت۔ بسم اللہ، وٕچھ حظ، ماشاء اللہ، واریاہ مزٕدار۔ آہا، چھُ واریاہ مزٕدار۔ تُہۍ ہیٚکِو یہِ کُنہِ تہِ ساتہٕ دۄہَس منٛز چٮ۪تھ، اگرے پوٚژھ تہِ یی، تٔمِس تہِ ہیٚکِو یہِ چانٲوِتھ تُہۍ۔ تہٕ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن مزٕدار ریسِپِیَن سۭتۍ۔ تیوٗت کال تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔